یِم ییٚلہِ یورٕ کرن آلو اللہ تعالیٰ ہس، اسہِ کڑِ یِم جہنم منٛز نٮ۪بر، اورٕ یی واپس یِمن واپس جواب۔ دپان، مالک علیہ الصلوۃ والسلامس ونہِ پروردگار، 40 وٕہٕرۍ بعد۔ کٔژِ وٕہٕرۍ؟ ییٚلہِ یِم خۄدایس ونن، اسہِ کڑ ییٚمہِ جہنم منٛز نٮ۪بر۔ 40 ؤرین تام یی نہٕ یِمن آوازٕے اورٕ۔ یِم دپن، خۄدایا روٗد۔ یِم دپن، خۄدایا، دپان، ییٚلہِ یِم روٗد منٛگن، اوٚبُر کھسہِ۔ کیٛاہ کھسہِ؟ جہنمی ییٚلہِ نظر تراون آسمانس کُن، یِم گژھن خۄش۔ دپان، اوٚبُر کھوٚت، وۄنۍ پیٚیہِ کیٛاہ؟ دپان، یام یہِ روٗد پیٚیہِ، دپان، اتہِ پیٚیہِ نہٕ روٗد کینٛہہ، اتہِ پٮ۪ن کھرن برابر بیٖچ۔ سۄرپھ، گُنسہٕ، جو ان کو ڈسیں گے۔ یِم یِمن کیٛاہ دِن؟ ٹۄپہٕ دِن۔ یِم دپان، رۄبا، یہِ چھُ ہُمہِ کھۄتہٕ خطرناک عذاب، اسہِ چھُنہٕ روٗد ضروٗرت۔ یِم منٛگن غذا۔ کیٛاہ منٛگن؟ یِم منٛگن کھٮ۪ن، یِم منٛگن چٮ۪ن پروردگارس۔ دپان، اللہ تعالیٰ دی یِمن برونٛٹھ کُن کھٮ۪ن۔ ییٚلہِ یِم کھٮ۪ن وٕچھن تہٕ یِم گژھن خۄش۔ یام یہِ کھٮ۪ن یِم برن دہانن ٲسن، اللہ دپان، نہ وہ باہر نکلے گا، نہ وہ اندر جائے گا، حلق پہ اٹک جائے گا۔ یہِ گژھِ یِمن بنٛد، یہِ آسہِ کٔنٛڈۍ دار گس، یہِ گژھِ یِمن ہٹٮ۪ن پٮ۪ٹھ بنٛد۔ ییٚتہِ اگر ۂٹِس پٮ۪ٹھ کینٛہہ بنٛد گژھِ، وَن کوتاہ عذاب۔ ییٚلہِ وۄنۍ یِم کھٮ۪ن، اتھ بنہِ کٔنٛڈۍ دار گس، یہِ نہ وسہِ بۄن تہٕ نہ کھسہِ ہیوٚر۔ رب دپٮ۪کھ، تُہۍ گٔیوٕ نا تِمے، یُس چیٖز مےٚ حرام کوٚر تہٕ سُے ٲسِو تُہۍ عام کران۔ تۄہہِ ما اوسوٕ دُنیا منٛز تمہِ چیٖزُک خیال؟ اسہِ ما چھُ وٕچھان ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ؟ دپان، یِم دپان خۄدایس، مولا، اسہِ کڑ تہٕ ییٚمہِ جہنم منٛز نٮ۪بر۔ 40 وٕہٕرۍ بعد یی یِمن آواز۔ کٔژِ وٕہٕرۍ؟ 40 وٕہٕرۍ گژھِ اورٕ واپس آلو، مگر ڈرٮ۪کھ نہٕ یِمن سۭتۍ کینٛہہ۔ اللہ تعالیٰ کرِ یہِ آلو مالک علیہ السلامس۔ کٔمِس؟ مالک علیہ السلامس۔ 40 وٕہٕرۍ بعد۔ دپٮ۪س، مالک، یِم کیٛاہ ونان؟ یِم جہنمی کیٛاہ چھِ ونان؟ یِم نافرمان میٲنۍ کیٛاہ چھِ ونان؟ یِم گۄناہگار، بدکار تہٕ بے حیا، یِم کیٛاہ ونان؟ جو دنیا میں اعلیٰ زندگی تو بسر کرتے تھے، جن کو دنیا میں کسی کا عزت کا خیال ہی نہیں، جن کو دنیا میں اپنے سوا کوئی دکھائی نہیں دیتا تھا، یِم ٲسۍ صرف پننِسٕے پانس کُن وٕچھان، یِم کیٛاہ ونان؟ ربا، یِم حض دپان، یا دِ اسہِ موت۔ یِم چھِ دپان، یا دِ اسہِ، نتہٕ کڑ اسہِ ییٚمہِ جہنم منٛز۔ فرمووُکھ، مےٚ چھُنہٕ پننہِ اُمتُک یہِ غم کینٛہہ کہِ تِم کرن شرک۔ یہِ غم چھُنہٕ تِمن۔ تیٚلہِ کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، مےٚ چھُ یہِ غم کہِ تِم لگن دُنیاہس پتہٕ۔ یعنی ییٚلہِ تِمن دُنیا غٲلب گژھِ، ٲخرت مشہِ تِمن پانے۔ ٲخرتٕچ زندگی گژھِ تِمن مٔشِتھ۔ ییٚلہِ ٲخرتٕچ زندگی مٔشِتھ گٔے، مسجد گژھن خٲلی پانے۔ ییٚلہِ ٲخرت مٔشِتھ گوٚو، قرآنِ کریٖمٕچ تلاوت گژھِ نہٕ کینٛہہ۔ ییٚلہِ ٲخرت مٔشِتھ گوٚو، موسیقی گژھِ عام، بے حیٲیی گژھِ عام۔ وٕنکٮ۪ن چھُ جوان نعت پرنہٕ بجایہِ گٮ۪وُن پسند کران، تلاوت کرنہٕ بجایہِ سوشل میڈیاہس پٮ۪ٹھ ڈسکو تہٕ ڈانس کرُن پسند کران، یوٹیوبس پٮ۪ٹھ پنٕنۍ چینل پرموٹ کرنہٕ خٲطرٕ چھُ أمۍ دیٖن تہِ تھوٚمُت بلایہِ طاق، اسلام تہِ تھوٚمُت بلایہِ طاق۔ اس کی مین وجہ یہی ہے کہ دنیا غالب ہو چکی ہے۔ قرآن مجیدس منٛز چھُ اللہ رب العزت فرماوان سورۃ الانبیاء منٛز گۄڈنیتھٕے آیت مبارکہ، گۄڈنِچی آیت، اللہ رب العزت فرماوان، اقترب للناس حسابهم وهم في غفلة معرضون۔ رب کران بیان، دپان لُکن ہُنٛد حساب ہسا چھُ واریاہ قریب۔ یعنی ییٚلہِ یِمن حساب ہے پروردگار عالمین، سُہ دۄہ چھُ واریاہ نزدیٖک۔ حضور علیہ الصلوۃ والسلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍتو قیامت کوتاہ نزدیٖک چھُ؟ حضور علیہ السلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو قیامت کۭژاہ نزدیٖک چھِ؟ حضور علیہ السلامن تُلۍ اوٚنٛگُج مُبارک زٕ، یِم رلایکھ، دوٚپُن، ییٖژاہ نزدیٖک چھِ قیامت۔ کتھ دورس منٛز؟ حضرت رسول کریم، از برونٛٹھ 1450 ؤری۔ تمہِ ساتن رلایہِ زٕ اوٚنٛگُج مُبارک، نبی تاجدار علیہ السلامن فرمووُن، قیامت چھِ ییٖژاہ۔ تو پتہ چلا، ییٚلہِ تمہِ ساتن قیامت ییٖژ نزدیٖک چھِ تہٕ از چھِ قیامت چلان۔ از چھِ قیامت صغریٰ چھنا چلان۔ تاجدارن فرمو دجال یی۔ کیٛاہ فرمووُکھ؟ تٔمِس آسہِ اَکٲے أچھ، لیکھِتھ آسٮ۪س ڈیکس پٮ۪ٹھ کافر، لُکن کرِ سُہ مٲیِل پانس کُن۔ کمہِ سۭتۍ؟ جادو سۭتۍ۔ کمہِ سۭتۍ؟ جادوگری سۭتۍ، طاقتہٕ سۭتۍ۔ لُکھ گژھن تٔمۍ سٕے کُن۔ حضورو فرموو، سُہ آسہِ دجال، سُہ آسہِ، سُہ گوٚو تمہِ دجالٕچ دِژ نبی تاجدارن پیشن گویی، ییٚمِس ڈیکس پٮ۪ٹھ کٲفر آسہِ لیکھِتھ۔ لیکن ییٚلہِ بہٕ از یتھ سٔرٕچ چھُس کران، بہٕ چھُس دپان ہر کٲنٛسہِ چھُ اکھ اکھ دجال چندس منٛز۔ چھُنا؟ اسہِ چھُ موبایل شکلہِ اندر، یتھ چھُ برونٛٹھ کنہِ اکُے کیمرہ آسان۔ چھُنا؟ جوان گٔے ییٚمہِ موبایلہٕ سۭتۍ تیٖتۍ گُمراہ، بہٕ ہٮ۪کہٕ نہٕ امیُک اندازے کٔرِتھ۔ یہِ چھُنہٕ حظ لۄکُٹ دجال چندس؟ زار گِنٛدان میون جوان کتھ پٮ۪ٹھ؟ بے حیٲیی کران میون جوان کتھ پٮ۪ٹھ؟ بدکٲری تہٕ بے حیٲیی تہٕ بہرا روی وٕنکٮ۪ن ساروی کھۄتہٕ زیادٕ گژھان کتھ پٮ۪ٹھ؟ یہ دجال نہیں تو اور کیا ہے؟ چھُنا؟ گوٚو اکھ انسان گوٚو وٕنکٮ۪ن گۄنہن منٛز گرفتار۔ یِم چھِ امِکۍ علامات، امہِ چیٖزٕکۍ چھِ یِم علامات، امہِ چیٖزٕکۍ چھِ یِم میانہِ جوانا ژےٚ برونٛٹھ کنہِ یِوان پیش کرنہٕ کہِ ژٕ کِتھ پٲٹھۍ گژھکھ أمِس کُن۔ وٕنکٮ۪ن چھِنہ سٲری أمِسٕے کُن۔ تَلہٕ حظ أکِس مِنٹَس ییٚلہِ ژےٚ ریچارج مۄکلی، دۄہ نیرنے موبایلہٕ بغٲر۔ یہ نیڈ بن گئی ہے، ضرورت بن گئی ہے آپ کی۔ اس کے بغیر آپ کو اب چارہ نہیں ہے۔ اب آپ نے دوست اپنے موبائل کو بنایا ہے، یار آپ کا دوست موبائل بن گیا ہے۔ اب اس کے بغیر آپ کو چین نہیں، قرار نہیں، سکون نہیں، اطمینان نہیں۔ لیکن جس چیز سے آپ کو سکون چاہیے تھا، وہ سکون، وہ قرآن آپ نے پڑھا ہی نہیں ہے۔ اللہ پاک فرماتا ہے، "الا بذکر اللہ تطمئن القلوب"۔ قرآن پرنہٕ سۭتۍ چھُ دلس میلان سکون۔ لیکن وہ قرآن ہم نے اپنے گھروں میں رکھا ہے، لیکن پڑھنے کے لیے کوئی تیار نہیں ہے۔ مجھے یہ بتاؤ، کتنے پرسن ہیں جو آج صبح قرآن پڑھ کے آئے؟ کۭتیاہ پرسن آسن اسہِ منٛز یتھ مسجد پاکس منٛز وٕنکٮ۪ن، یِم صبح سُلہِ ؤتھِتھ قرآن پٔرِتھ آسن آمٕتۍ؟ قرآن آسٮ۪کھ گرِ، پتہٕ آسٮ۪کھ قرآنٕچ کٔرمٕژ تلاوت۔ کتنے ہیں ہم میں سے؟ ایک بھی نہیں۔ قرآن پوٚرُے نہٕ، البتہ اخبار پرو ضروٗر۔ قرآن پوٚر نہٕ کینٛہہ، البتہ موبایلٕچ نیوز یہِ کھولو ضروٗر، واٹس ایپ ہم ضرور کھولیں گے، فیس بک ہم ضرور کھولیں گے، انسٹا ہم ضرور کھولیں گے، کیونکہ ہمیں اس چیز کی عادت ہو چکی ہے۔ کاش کہ اسہِ آسہِ ہا صبح سُلہِ ؤتھِتھ سورہ یاسینٕچ تلاوت کرنُک کیٛاہ بنومُت؟ عادت بنومُت۔ فرمو رسول تاجدار صلی اللہ علیہ وسلم، ییٚمۍ صبح سُلہِ ؤتھِتھ سورہ یاسینٕچ کیٛاہ کٔر؟ تلاوت کٔر، میٲنۍ تاجدار علیہ السلامن فرمو، اللہ تعالیٰ چھُ تٔمِس محتٲجی کاسان، رزقس گژھٮ۪س نہٕ کمی کینٛہہ، رزق گژھِ نہٕ تٔمِس کم کینٛہہ۔ ہم نے پڑھا نہیں، ہم نے قرآن کی تلاوت کی نہیں۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، قرآن پڑھ کے دیکھو، قرآن کا مطالعہ کر کے دیکھو۔ میرے اللہ نے فرمایا ہے، اقترب للناس حسابهم۔ دوٚپُن، لُکن ہُنٛد حسابُک دۄہ ہیوٚتُن واتُن کیٛاہ؟ نزدیٖک۔ میانہِ جوانا، حساب ہے پروردگار، حساب ہے رب ذوالجلال۔ آخر مرنا ہے، اس دنیا سے جانا ہے۔ 100 سال نکالو گے تو جانا کہاں؟ 80 سال نکالو گے تو جانا کہاں؟ 1000 سال نکالو گے تو جانا کہاں؟ اے میانیو جوانو، میانیو عزیزو، ییٚلہِ أمِس برونٛٹھ کنہِ کھڑا گژھکھ، ییٚلہِ أمِس برونٛٹھ کنہِ ژٕ میانہِ جوانا نیرکھ، یِکھ پیش کرنہٕ، انسان چھُ مران کینٛژس ٹایمس، أکِس آنس چھُ یہِ مران۔ توے آو اتھ وننہٕ انتقال۔ کیٛاہ آو؟ انتقال، یعنی منتقل چھُ یہِ گژھان۔ یتھ زٔمیٖنس چھُ کرُن کیٛاہ؟ چھُنہٕ حظ ونان؟ أسۍ چھِنہٕ حظ پٹھوٲری سٕنٛز گژھان زٔمیٖنس؟ یتھ کیٛاہ حظ کرنہِ آو؟ مےٚ حظ چھُ یتھ زٔمیٖنس کرُن کیٛاہ؟ انتقال بمعنی یہِ اوس میانہِ ناو، وۄنۍ چھُ کرُن ییٚمۍ سٕنٛدِ ناو۔ یِتھے پٲٹھۍ اوے آو اتھ وننہٕ انتقال، موتس۔ اتھ آو وننہٕ أمۍ کوٚر کیٛاہ؟ انتقال، یا گوٚو یہِ گوٚو منتقل ییٚمہِ گرٕ پٮ۪ٹھ بیٚیِس گرس منٛز، یہِ گوٚو وۄنۍ تتھ گرس منٛز منتقل، یتھ گرس منٛز أمِس ہمیشہِ چھُ وۄنۍ روزُن، چھُنہ؟ أمِس چھُ وۄنۍ تٔتھۍ گرس منٛز روزُن۔ وۄنۍ یی تمہِ پتہٕ بیٛاکھ مرحلہٕ أمِس، سُہ گوٚو قیامتُک مرحلہٕ، مگر چھُ ٲخرتکُے گرٕ، چھُنہ؟ ٲخرت نٮ۪بر نیرِ نہٕ وۄنۍ یہِ، ٲخرت نٮ۪بر کرِ نہٕ وۄنۍ یہِ گُزارے، ٲخرت نٮ۪بر ہیٚیہِ نہٕ وۄنۍ یہِ نیرنُے۔ کیٛازِ؟ خبر پٔتِم جمعہ نہٕ کینٛہہ، تمہِ پٔتِم جمعہ یُس مےٚ تۄہہِ برونٛٹھ کنہِ بیان کرے، تتھ منٛز کوٚر مےٚ بیان سورۃ المومنونٕچ آیت مبارکہ۔ تِم دنیا دار ونن پروردگار عالمینس، اے خداے، اسہِ دِکھ نا وۄنۍ مہلتا، اسہِ دِ وۄنۍ مہلتا۔ رب دپہِ، کمہِ چیٖزٕچ مہلت؟ اے ربا، اسہِ دِ وۄنۍ تمہِ چیٖزٕچ مہلت، أسۍ نیران وۄنۍ ییٚمہِ دُنیا منٛز، یعنی اسہِ دِ وۄنۍ اکہِ مہلتا کہِ أسۍ کرہو نہٕ وۄنۍ چٲنۍ نافرمٲنی، أسۍ کرہو نہٕ وۄنۍ چٲنۍ نافرمٲنی کینٛہہ، أسۍ ترٛاوہو نہٕ وۄنۍ نماز پرٕنۍ کینٛہہ، أسۍ ترٛاوہو نہٕ وۄنۍ قرآن پرُن کینٛہہ، أسۍ ترٛاوہو نہٕ وۄنۍ چٲنۍ ذِکِر کرٕنۍ کینٛہہ۔ اللہ تعالیٰ چھُ قرآنِ مجیدس منٛز فرماوان، الم تکن آیاتی تتلیٰ علیکم فکنتم بہا تکذبون۔ رب دپہِ یِمن، تُہۍ گٔیوٕ نا تِمے یِمن برونٛٹھ کنہِ میٲنۍ نصیحت کرن وٲلۍ ٲسۍ کیٛاہ کران؟ نصیحت کران۔ یِمن برونٛٹھ کنہِ قرآن پرن وٲلۍ ٲسۍ کیٛاہ کران؟ قرآن پران تہٕ تلاوت کران۔ ہتا مدا کٔرتو نافرمٲنی، مدا لٔگتو یتھ ناپاک دُنیاہس پتہٕ، مدا کٔرتو یتھ ناپاک دُنیاہس سۭتۍ محبت، مدا پکتہٕ یتھ ناپایدار دُنیاہس پتہٕ پتہٕ۔ ٲخرا چھُے مرُن، قبرا چھُے وسُن، تتہِ ہیٚیہِ حساب پروردگار۔ اما کمہِ آیہِ؟ ثم لتسألن یومئذ عن النعیم۔ اللہ تعالیٰ دپان، بہٕ یِمے ہر کُنہِ نعمتس متعلق کیٛاہ؟ حساب، حساب۔ دولت دِژمے، اتھ دولتس متعلق کیٛاہ گژھِ؟ سوال لگہِ نہٕ؟ وۄنۍ یہِ دولت کتہِ أنِتھ؟ وَن خرچٲوٕتھ کتہِ؟ یہِ جوٲنی، اتھ جوٲنی متعلق گژھِ سوال۔ اللہ تعالیٰ سُنٛد نبی فرماوان، تیٖتِس کالس پکناوِ نہٕ پروردگار قیامتس منٛز اکھ قدم تہِ یِمن برونٛٹھ، ییٖتِس کالس نہٕ پانٛژن چیٖزن سوال ہیٚیہِ پروردگار، جواب ہیٚیہِ یِمن۔ اما کمن چیٖزن؟ گۄڈٕنیُک آسہِ اتھ منٛز جوٲنی۔ جوٲنی کتھ منٛز گُزٲرٕتھ؟ مال کتہِ اوٚنُتھ تہٕ کپٲرۍ کوٚرُتھ خرٕچ؟ عمرِ کیٛاہ کوٚرُتھ؟ نماز کیٛاہ کوٚرُتھ؟ گوٚو، یِمن چیٖزن گژھِ قیامت کہِ دۄہ کیٛاہ؟ حساب تہٕ سوال۔ سوال ہیٚنہٕ وول کُس آسہِ؟ پروردگار۔ تتہِ ما آسہِ اپُز وننٕچ گُنجٲیش؟ تتہِ آسہِ نہٕ ژلنٕچ گُنجٲیشی، تتہِ آسہِ نہٕ اپُز وننٕچ گُنجٲیشی۔ الم، پروردگار عالمین کرن بیان، الیوم نختم علی افواہہم۔ تتہِ ونکھ ژٕ وۄنۍ بہٕ، مےٚ کوٚر نہٕ گۄناہ، مگر چونٛٹھ یی کیٛاہ کرنہٕ؟ بند کرنہٕ، چونٛٹھ یی قوبوٗ کرنہٕ۔ اتھ زبٲنۍ کرِ مۄہر پروردگار۔ تلہ پر سورہ یاسین، تلہ کر سورہ یاسینُک مطالعہ۔ رب فرماوان، الیوم نختم علی افواہہم، ییٚمہِ دۄہ أمِس انسان سٕنٛز زبان یی کیٛاہ کرنہٕ؟ بند کرنہٕ۔ اب نہیں بولا جائے گا تیرے سے، نہیں۔ مولا تیٚلہِ کُس دی حساب؟ وتکلمنا ایدیہم۔ قرآن فرماوان، دپان، تتہِ کرن چٲنۍ تہٕ میٲنۍ اتھٕ پانے کتھ۔ یِم اتھٕ کرن پانے کلام۔ اگر گۄناہ کوٚرمُت اوس أمۍ، یہِ دی نا گوٲہی أمِس کُمار صٲبٕے؟ یہِ دپہِ نا پروردگارس، مولا، بہٕ اوسُس نہٕ یژھان گۄناہ کرُن تہٕ مگر أمۍ کرنوونس۔ اگر گواہ مےٚ خلاف گوٚو، اگر دُنیاہس منٛز کورٹس منٛز گوٲہی گوٚو خلاف مجرمس، تیٚلہِ مےٚ ون أمِس کیٛاہ لیکھِ جج؟ سزا، یا لیکھٮ۪س عمر قید تہٕ نتہٕ لیکھٮ۪س سزایہِ موت۔ اگر میٲنی جسمٕکۍ تان مےٚ خلاف گٔے، یِم دپن پروردگارس، مولا، أسۍ ٲسی نہٕ یژھان گۄناہ کرُن، بہٕ اوسُے نہٕ یژھان رشوت رٹُن، سوٗد کھیوٚن تہٕ حرام کھیوٚن، مگر میانہِ خدایہِ، أمۍ حض کھیوٚوُے دُنیا کماونہٕ خٲطرٕ، أمۍ حض کٔری گۄناہ دُنیا آباد کرنہٕ خٲطرٕ، أمۍ حض کٔری بے حیٲیی دُنیا آباد کرنہٕ خٲطرٕ۔ وتکلمنا ایدیہم۔ علمدار چھُے توے فرماوان، 10 بٲژ پٲلِم، سۭتۍ کانٛہہ نہٕ لوٚگمو، نہ کَیہِ کھوٚٹمو حقس نِش پان۔ ہتا کھیوٚن چیوٚن چھُ 10 بٲژن، ژٕ کیٛازِ چھُکھ اپُز کران؟ کھیوٚن چیوٚن چھُ 10 بٲژن گرِ، ژےٚ کیٛازِ کوٚرُتھ یہِ اپُز میانہِ جوانا؟ تو پتہ چلا اپُز چھُ امے گژھان، قبر چھنہٕ یاد۔ اپُز چھُ امے گژھان، موت چھُنہٕ یاد۔ بے حیٲیی تہٕ بدکٲری چھِ اوے گژھان، أمِس میٲنِس جوانس چھُنہٕ ٲخرت یادٕے پٮ۪وان۔ پانو ژےٚ ما چھُے مرُن، پانو ژےٚ ما چھُے قبرِ منٛز وسُن، پانو ژےٚ ما چھُے ٲخرتس منٛز کھڑا گژھُن۔ رب چھُے فرماوان، ثم لتسألن یومئذ عن النعیم۔ ییٚمہِ دۄہ بہٕ ہر کُنہِ نعمتس متعلق کیٛاہ کرے؟ سوال۔ أچھن گاش دیُت خداین، تلہ وۄنۍ یہِ گاش کتھ لوگُت؟ رب دپان، اگر بہٕ یژھٕ ہا، ژٕ کراتھ بہٕ انٮ۪ن منٛز پٲدٕ۔ کۭتیاہ بنٲے خداین یِمن گاش دیُتُن نہٕ چشمن کینٛہہ؟ کۭتیاہ مٲلۍ چھِ تِم، یِم دپان، مولانا، ییٚمِس میٲنِس بچہٕ سٕنٛدِ خٲطرٕ کر دُعا۔ مےٚ اوس، کیٛازِ؟ دوٚپُن، اللہ تعالیٰ ہن دِژے مےٚ نعمت، مگر چشمن تھوونس نہٕ گاش، چشمن تھوونس نہٕ گاش کینٛہہ۔ یہِ مول کوتاہ پچھتاوان، یہِ موج کوتاہ پچھتاوان، أمِس ماجہِ کۭژاہ گژھن أمِس بچس وٕچھِتھ کرٛٮ۪ن مازس اورٕ یورٕ، دپان، واے میانہِ خدایہِ، وۄنۍ دِژیتھم تہٕ گاش تہِ تھٲیزیاس۔ رب دپان، بہٕ ہٮ۪کہٕ ہا ژٕ تہِ بنٲیِتھ یِمو آماو منٛز۔ ہیٚکہِ ہا نا بنٲیِتھ؟ رب دپان، بہٕ ہٮ۪کہٕ ہا ژٕ تہِ بنٲوِتھ یِمو منٛز، یِمن نہٕ مےٚ گاش دیُت کینٛہہ یا یِمن نہٕ مےٚ بولنٕچ کیٛاہ دِژ، صلٲحیت دِژ کینٛہہ۔ لیکن رب چھُے دپان، نا نا، مےٚ بنوومکھ مگر گاش دارن منٛز۔ مےٚ نہ ہیوٚتمے نہٕ اتھ پونٛسہٕ، ہیوٚت نا؟ پونٛسہٕ ہیٚتۍ نا؟ رۄپیہِ ہیٚژ نا؟ دیٖنار ہیٚتۍ نا؟ دِرہم ہیٚتۍ نا؟ ییٚتہِ اگر معموٗلی أچھ پرابلم چھِ گژھان، اتھ چھِ لچھِ وودٕے رۄپیہِ لگان۔ ڈاکٹر چھُس ونان، وۄنۍ ہٮ۪ککھ نہٕ تمہِ آیہِ آب ترٲوِتھ کینٛہہ۔ وۄنۍ کٔرۍزٮ۪س ہراس، خبر ؤریَس چلیا، 2 ؤرین چلیا، 10 ؤرین چلیا، یہِ چھنہٕ گارنٹی۔ مگر یُس لینس ژےٚ خداین عطا کوٚرُے، بلا معاوضہٕ، اتھ ما دیُت کانٛہہ معاوضہٕ خداین؟ اتھ ما مۄنگ تٔمۍ کانٛہہ؟ ربا، تیٚلہِ کیٛاہ کرُن؟ دوٚپُن، ژٕ کر یُتُے یوت، فاذکرونی، ژٕ کر مےٚ یاد۔ ژٕ کر۔ چشمن گاش بڑاوے بہٕ پانے۔ ییٚلہِ صُبحس بیدار گژھکھ، قرآنِ مجید کھول، امہِ قرآنِ مجید منٛز پر الف لام میم ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ عمرہ مۄکلے گۄناہ کٔرۍ کٔرۍ، عمرہ گٔے ختم گۄناہ کٔرۍ کٔرۍ۔ یتھ اُمتس آو وننہٕ، یتھ چھِ 60 ؤری وٲنٛس۔ اُمتس آو وننہٕ، یتھ چھِ 60 ؤری وٲنٛس۔ لیکن یہِ برٛونٛہمیو اُمتو 400 ؤرین وُچھ۔ حضورو فرمو، تہِ وُچھ میٲنۍ اُمت 60 ؤرین منٛز۔ اللہ، اے میانہِ جوان، 30 مۄکلے تتھ پٮ۪ٹھ، 35 مۄکلے تتھ پٮ۪ٹھ۔ یہِ چھنہٕ پَیی موتُک فرشتہٕ کر یی، دپہِ، وۄتھ گوٚبرا، مۄکلیووا چون ٹایم، مۄکلے ہا چٲنۍ زندگی، مۄکلیووا چانہِ زندگی ہُنٛد دبدبہٕ۔ کۭتیاہ جوان میانہِ جوانا، یِم ژےٚ تہٕ مےٚ سۭتۍ ٲسۍ راتھ تام وۄتھان تہٕ پکان، ژےٚ چھی نظرن منٛز، لیکن تِم تہِ دِوان آلو، دپان، مولانا، یور چھُ خٲلی اتھو یُن۔ ییٚتہِ ہا کٔرۍ زِ دُنیاہس منٛز نیکی، رٕژرا کٔرۍ زِ، کیٛازِ چھُ، یہِ چھُے خطرناک گرٕ، یہِ چھُے انہِ گٹہِ ہُنٛد تہٕ نوٗلن ہُنٛد گرٕ، یہِ چھُے سرفن ہُنٛد گرٕ، یہِ چھُے دۄکھن تہٕ دادٮ۪ن ہُنٛد گرٕ۔ ییٚتہِ نا چھُے نہٕ میانہِ جوانا دُنیہُک مال لگان ضروٗرت، ییٚتہِ نا چھُے نہٕ دُنیہٕکۍ صوفہ سیٹ تہٕ بجہِ بجہِ بلڈنگ لگان ضروٗرت۔ اما اتہِ کیٛاہ لگان ضروٗرت؟ اتہِ لگان تِمے نیک اعمال ضروٗرت جو ہم نے دنیا میں کیے ہیں۔ اوے آو وننہٕ، الدنیا مزرعۃ الآخرۃ، دوٚپُکھ، دُنیا چھِ ٲخرتٕچ زٔمیٖن۔ دُنیا چھِ ٲخرتٕچ۔ یُس یتھ دُنیاہس منٛز ییٚمہِ آیہِ کمایہِ، قیامت کہِ دۄہ لونہِ سُہ تَمی آیہِ۔ لونہِ نا؟ قیامت کہِ دۄہ گژھِ سُہ تَمی آیہِ کامیاب تہٕ کامران۔ ول تاجدار علیہ الصلوۃ والسلامن کیٛاہ کوٚر بیان؟ فرمووُکھ، قیامت چھِ یوٗتاہ نزدیٖک، یعنی اوٚنٛگُج مُبارک رلایہِ جناب نبی تاجدارن۔ فرمووُکھ، ییٖژاہ نزدیٖک چھِ قیامت۔ گوٚو اَمیُک مطلب، قیامت صغریٰ چھِ چلان۔ وۄنۍ کیٛاہ چھُ ضروٗرت؟ اللہ تعالیٰ چھُ ونان یِمن دُنیا پرستن، یِم دپان نا، ییٚلہِ یِم عذاب وٕچھن وۄنۍ، جہنم وٕچھن وۄنۍ، اللہ تعالیٰ سُنٛد غضب وٕچھن وۄنۍ، یِم کیٛاہ دپان؟ خدایس مولا، اسہِ دِ مہلت، اسہِ دِ، أسۍ کرو نہٕ وۄنۍ تہِ کینٛہہ یہِ أسۍ کران ٲسۍ، اسہِ دِ وۄنۍ مہلت۔ قرآن کران بیان، الم تکن آیاتی تتلیٰ علیکم فکنتم بہا تکذبون۔ تُہۍ گٔیوٕ نا تِمے یِمن برونٛٹھ کنہِ قرآن اوس یِوان پرنہٕ، مگر تُہۍ ٲسِو تِمن مذاق اُڑاوان، تُہۍ ٲسِو تِمن مذاق بناوان۔ تۄہہِ اوس نہٕ سُہ قرآن وسان ہٹہِ بۄن، تۄہہِ ٲس نہٕ سۄ قرآنِ مجیدٕچ نصیحت وسان حلقہٕ بۄن کینٛہہ۔ اللہ اللہ، اب تمہیں جہنم سے کوئی نکالنے والا نہیں ہوگا۔ یِم دِن کرٛٮ۪کہٕ، قرآنِ مجید کرن بیان، قالوا ربنا غلبت علینا شقوتنا۔ یِم کرن آلو پروردگارس، مولا، أسۍ حض ٲسی گمراہ، اسہِ گٔے پننی گمرٲہی غٲلب۔ جوانس ونان مول، متا چتہٕ شراب۔ ییٚلہِ گمراہ گوٚو، أمِس چھنہٕ وۄنۍ مٲلۍ سٕنٛز نصیحتٕے ویپان۔ أمِس دپان، متا گِنٛد تہٕ زار۔ از چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ پانس پانے انسولین کران، یعنی چرسٕکۍ تِم انجیکشن کران، ڈرگسٕکۍ تِم انجیکشن کران۔ نہ وہ گھر کے رہے، نہ گھاٹ کے رہے۔ ہتا رٹ تعلیٖم جناب نبی تاجدار سٕنٛز، کامیاب گژھکھ دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ کٔمہِ ڈولنکھ خۄداے سٕنٛدِ وتہِ نِش، کٔمہِ ڈولنکھ قرآنِ مجید چہِ تلاوت نِش، کٔمہِ ڈولنکھ اللہ تعالیٰ سٕنٛدِ کلام نِش۔ تلا یہِ میانہِ جوان واپس، تلا کر امہِ گۄناہ نِش توبہ استغفار، منٛگ معٲفی پروردگار عالمینس۔ اللہ تعالیٰ کرن بیان، یِم ونن تتھ جہنمس منٛز، قالوا ربنا غلبت علينا شقوتنا۔ إخوتنا۔ یِم دپن خدایس، اے سانہِ خدایہِ، أسۍ ٲسی گمراہ، اسہِ گٔے پنٕنۍ گمرٲہی غٲلب۔ اسہِ گٔے گمرٲہی غٲلب۔ کٔرِو خرٕچ پنُن پونٛسہٕ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز۔ دِیِو یہِ 100، 50، 20، یِم دِیِو مسجدِ، کیازِ یِہوٚے پونٛسہٕ چھُ بکار در روزِ محشرس منٛز۔ کۭتیاہ پونٛسہٕ چھِ خرٕچ کران أسۍ دُنیاہس منٛز پننٮ۪ن اولادن پٮ۪ٹھ، پننٮ۪ن بچن پٮ۪ٹھ، لیکن یہِ 100 رۄپیہِ کیازِ چھُ اَسہِ گۄبان یُس أسۍ مسجد پاکس چھِ دِوان؟ اَسہِ کیازِ نہٕ پتہ لگان اَسہِ لگہِ یِہوٚے پونٛسہٕ قیامت کہِ دۄہ ضروٗرت؟ ییٚلہِ یِمن دُنیا غٲلب گوٚو، یِمن چھِنہٕ پتہٕ نیک کامٮ۪ن ہُنٛد دِوان اللہ تعالیٰ توفیق کینٛہہ۔ تیٚلہِ کیٛاہ کوٚر اللہ تعالیٰ کران بیان؟ یِم کیٛاہ دپان، خدایا، اَسہِ کڑ تہٕ وۄنۍ ییٚمہِ نارٕ منٛزٕ۔ ربنا اخرجنا منها۔ یِم کرن آلو کس؟ خدایس۔ خدایا، کڑ تہٕ اسہِ از ییٚمہِ نارِ جہنم کہِ نارٕ نِش۔ کیازِ نبی پاک علیہ الصلوۃ والسلامن ییٚلہِ بوٗز، میٲنۍ گۄناہ گار اُمت تہِ دزِ کتھ منٛز؟ جہنمس منٛز۔ وۄنۍ تاجدار علیہ الصلوۃ والسلامن، تِم ٲسۍ صحابن نماز پرناوان، نماز پٔرِتھ ٲسۍ یکدم نیران تہٕ حجرے مبارکس منٛز ٲسۍ تھکھ۔ پتہٕ ٲسۍ نہٕ فاروق اعظم، ابو بکر صدیق رضی اللہ عنہ یار ٲسۍ نیٚبٕرۍ کِنۍ دروازس پٮ۪ٹھ آسان۔ یِم ٲسۍ دپان، وُنہِ نتہٕ وُنہِ مٕژراوِ دروازٕ نبی پاک علیہ السلام، لیکن اورٕ اوس نہٕ دروازٕ مٕژراوان کائناتُک نبی۔ صحابن گوٚو پننہِ جایہِ یہِ گُمان کہِ شاید چھُ اسہِ حضور علیہ السلام گوٚمُت ناراض۔ ابو بکر صدیق لوٚگ ودنہِ، فاروق اعظم رضی اللہ عنہ لوٚگ ودنہِ۔ کیازِ؟ دوٚپُکھ، شاید چھُ اسہِ پایہِ بوٚڑ علیہ السلام گوٚمُت ناراض، اما سٲنۍ نماز پرٕنۍ کتھ لگہِ؟ مگر یِمن ما چھِ پتہ حضور علیہ السلامس چھُ أنٛدرٕ کنۍ غم، تِم چھِ جاے نمازِ پٮ۪ٹھ ودان، توش تراوان۔ تِمن چھِ یِہے فکر کہِ میٲنۍ اُمت کتہِ کرِ نارِ جہنمُک نار برداشت۔ تِمن چھنہٕ امہِ چیٖزٕچ پتہ۔ یِم دورے حضرت فاطمہ رضی اللہ عنہا، فاطمہ، بابا دروازہ نہیں کھولتا ہے، کیا وجہ ہے؟ پتہ نہیں، 3 دن سے آقا علیہ السلام نے ہم سے بات کرنی چھوڑ دی ہے، ویسے وہ بات ہم سے کرتا ہی نہیں ہے جیسے وہ کرتے تھے۔ فاطمہ رضی اللہ عنہا آیہِ دوان دوران، دوٚپُن، شاید ما چھُ نبی تاجدار علیہ الصلوۃ والسلامس حضرت امام حسین سٕنٛدِ غم، یہِ گژھِ کربلہٕ کِس مٲدانس منٛز کیٛاہ؟ شہیٖد، تہٕ توے چھُ نبی پاک علیہ السلامن غم روٚٹمُت، یا أمِس چھُ یِہوٚے خیال دِلس منٛز۔ دروازس پٮ۪ٹھ وٲژ، دستک گوٚو، اے میانہِ بابہٕ، زُو حض وندے۔ اے میانہِ نبی علیہ السلام، گاش حض وندے۔ نمو یارو حض ووٚن، 3 دۄہ گٔے سٲنِس تاجدارس اسہِ سۭتۍ تمہِ آیہِ کلام کرنس سۭتۍ۔ کٔمۍ غم چھُکھ پریشان کوٚرمُت میانہِ بابہٕ، دروازٕ مٕژراو۔ اورٕ گٔے أنٛدرٕ آواز، میانہِ گوٚبرا، چانہِ خٲطرٕ چھُ قیامت کِس صُبحس تام دروازٕ نبی سُنٛد یَلَے۔ تشریف ان۔ فاطمہ دپان، بہٕ ییٚلہِ اندر ژایس، مےٚ وُچھ تاجدارن سرِ مبارک تروومُت جاے نمازِ پٮ۪ٹھ تہٕ ودان۔ مےٚ وُچھ حضور علیہ السلام تمہِ آیہِ ودان، یِتھ پٲٹھۍ بچس چھِ ہِکۍ گژھان ودان ودان۔ مےٚ وُچھ تاجدارس سجدس منٛز امہِ آیہِ ودان ودان، ہِکۍ گژھان۔ بہٕ ییٚلہِ نزدیٖک گٔیس، مےٚ نیوٗ گوشے مبارک۔ اتہِ وُچھُم تاجدار سجدس منٛز پران، اللہم اغفر لی امتی، امتی۔ میانہِ خدایہِ، میٲنِس اُمتس کٔرزِ مغفرت۔ لیکن اُمتیس ما چھِ غم؟ تاجدارن چھُ میانہِ خٲطرٕ راتُک آرام تہِ تروومُت۔ جوان لوٚگ شراب چنس کُن، جوان لوٚگ بے حیٲیی کُن، بدکٲری کُن، گناہ گٲری کُن۔ میانہِ جوانا، کبھی ہم نے نبی پہ دن میں 10 مرتبہ درود پڑھے ہیں؟ کبھی نہیں۔ کبھی آقا کو ہم نے دنیا میں یاد کیا ہے؟ کبھی نہیں۔ أسۍ ییٚلہِ گۄناہ کران، اَسہِ چھُ مٔشتٕے گژھان تاجدار۔ أسۍ ییٚلہِ بے حیٲیی کرنہِ گژھان، اَسہِ چھُ مٔشتٕے گژھان خدا تہٕ خدایہِ سُنٛد رسوٗل۔ جوانس دپان، نماز پر۔ یہِ ژلان، یہِ گژھان یپٲرۍ دٔچھِنۍ کھووٕرۍ۔ مےٚ دوٚپمَس، ژٕ دپہاکھ بہٕ پرٕ ہا نماز، مگر دراصل چھُنہٕ خدایہِ نماز پرنُک توفیق دِوان کینٛہہ۔ اَمیُک مطلب، رۄب چھُ گوٚمُت ژےٚ تہِ ناراض تہٕ مےٚ تہِ ناراض۔ ولا معٲفیا منٛگو پروردگارس، زارٕ پارا کرو ربِ ذوالجلالس۔ تاجدارن فرمو، دوٚپُن، یُس خۄداے سٕنٛدِس خوفس منٛز اَکہِ لٹہِ وَدِ، نارِ جہنمُک نار کرِ خۄداے تٔمِس پٮ۪ٹھ حرام۔ جوانا، خۄداے سٕنٛدِس خوفس منٛز کر چھُ اَسہِ ووٚدمُت؟ أسۍ کر گٔے پروردگار سٕنٛدِس دربارس منٛز تہٕ کوٚرُس منٛگہٕ منٛگہٕ، دوٚپُس، رۄبا، أسۍ چھِ گۄناہ گار، گۄناہ گٲری ہٕنٛدِس حالتس منٛز تہِ چھُکھ ژٕ اَسہِ کھیاوناوان تہٕ چاوناوان۔ ییٚلہِ بہٕ وۄنۍ چونُے بنہٕ تہٕ مےٚ کوتاہ دِکھ ژٕ؟ یِم دپن پروردگارس، ربنا اخرج لنا، خدایا، کڑکھ نا أسۍ ییٚمہِ نارِ جہنم کہِ نارٕ نِش۔ نٮ۪بر کڑ، نٮ۪بر کڑ، اخرجنا منها فإن عدنا فإنا ظالمون۔ دپان یِم گۄناہ گار ونن پروردگارس تتھ جہنمس منٛز، رۄبا، اسہِ کر ییٚمہِ عذاب منٛزٕ نٮ۪بر۔ عذاب ہوگا، بہت خطرناک عذاب ہے، اللہ کا عذاب بہت خطرناک ہے۔ میرے عزیزو، اتہِ موٚنگ پناہ اولو العزم صحابو، پناہ موٚنگُکھ، پناہ۔ یوٗت چھُ خطرناک اللہ تعالیٰ سُنٛد عذاب۔ فرمووُکھ، یِم ییٚلہِ یورٕ کرن آلو اللہ تعالیٰ ہس، اسہِ کڑِ یِم جہنم منٛز نٮ۪بر، اورٕ یی واپس یِمن واپس جواب۔ دپان، مالک علیہ الصلوۃ والسلامس ونہِ پروردگار، 40 وٕہٕرۍ بعد۔ کٔژِ وٕہٕرۍ؟ ییٚلہِ یِم خۄدایس ونن، اسہِ کڑ ییٚمہِ جہنم منٛز نٮ۪بر، 40 ؤرین تام یی نہٕ یِمن آوازٕے اورٕ۔ یِم دپن، خدایا روٗد۔ یِم دپن، خدایا، دپان ییٚلہِ یِم روٗد منٛگن، اوٚبُر کھسہِ۔ کیٛاہ کھسہِ؟ جہنمی ییٚلہِ نظر تراون آسمانس کُن، یِم گژھن خۄش۔ دپان، اوٚبُر کھوٚت، وۄنۍ پیٚیہِ کیٛاہ؟ دپان، یام یہِ روٗد پیٚیہِ، دپان، اتہِ پیٚیہِ نہٕ روٗد کینٛہہ، اتہِ پٮ۪ن کھرن برابر بیٖچ۔ سۄرپھ، گُنسہٕ، جو ان کو ڈسیں گے۔ یِم یِمن کیٛاہ دِن؟ ٹۄپہٕ دِن۔ یِم دپن، رۄبا، یہِ چھُ ہُمہِ کھۄتہٕ خطرناک عذاب، اسہِ چھُنہٕ روٗد ضروٗرت۔ یِم منٛگن غذا۔ کیٛاہ منٛگن؟ یِم منٛگن کھٮ۪ن، یِم منٛگن چٮ۪ن پروردگارس۔ دپن، اللہ تعالیٰ دی یِمن برونٛٹھ کُن کھٮ۪ن۔ ییٚلہِ یِم کھٮ۪ن وٕچھن تہٕ یِم گژھن خۄش۔ یام یہِ کھٮ۪ن یِم برن دہانن ٲسن، اللہ دپن، نہ وہ باہر نکلے گا، نہ وہ اندر جائے گا، حلق پہ اٹک جائے گا۔ یہِ گژھِ یِمن بنٛد، یہِ آسہِ کٔنٛڈۍ دار گاسہٕ، یہِ گژھِ یِمن ہٹٮ۪ن پٮ۪ٹھ بنٛد۔ ییٚتہِ اگر ۂٹِس پٮ۪ٹھ کینٛہہ بنٛد گژھِ، وَن کوتاہ عذاب۔ ییٚلہِ وۄنۍ یِم کھٮ۪ن، اتھ بنہِ کٔنٛڈۍ دار گاسہٕ، یہِ نہ وسہِ بۄن تہٕ نہ کھسہِ ہیوٚر۔ رب دپٮ۪کھ، تُہۍ گٔیوٕ نا تِمے، یُس چیٖز مےٚ حرام کوٚر تہٕ سُے ٲسِو تُہۍ عام کران۔ تۄہہِ ما اوسوٕ دُنیا منٛز تمہِ چیٖزُک خیال؟ اسہِ ما چھُ وٕچھان ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ؟ دپان، یِم دپان خدایس، مولا، اسہِ کڑ تہٕ ییٚمہِ جہنم منٛز نٮ۪بر۔ 40 وٕہٕرۍ بعد یی یِمن آواز۔ کٔژِ وٕہٕرۍ؟ 40 وٕہٕرۍ گژھِ اورٕ واپس آلو، مگر ڈرٮ۪کھ نہٕ یِمن سۭتۍ کینٛہہ۔ اللہ تعالیٰ کرِ آلو مالک علیہ السلامس۔ کٔمِس؟ مالک علیہ السلامس۔ 40 وٕہٕرۍ بعد۔ دَپٮ۪س، مالک، یِم کیٛاہ ونان؟ یِم جہنمی کیٛاہ چھِ ونان؟ یِم نافرمان میٲنۍ کیٛاہ چھِ ونان؟ یِم گۄناہگار، بدکار تہٕ بے حیا، یِم کیٛاہ ونان؟ جو دنیا میں اعلیٰ زندگی تو بسر کرتے تھے، جن کو دنیا میں کسی کا عزت کا خیال ہی نہیں، جن کو دنیا میں اپنے سوا کوئی دکھائی نہیں دیتا تھا، یِم ٲسۍ صرف پننِسٕے پانس کُن وٕچھان، یِم کیٛاہ ونان؟ ربا، یِم حض دپان، یا دِ اسہِ موت۔ یِم چھِ دپان، یا دِ اسہِ۔ نتہٕ کڑ اسہِ ییٚمہِ جہنم منٛز۔ رب دپٮ۪س، نہ ان کو موت آئے گی، نہ ان کو جہنم سے نکالا جائے گا۔ یِمن دپ واپس، دوٚپُکھ، نہ یِیو تۄہہِ، وۄنۍ ژھانٛڈہن یہِ موت، مگر سُہ تہِ یی نہٕ کینٛہہ۔ وۄنۍ ژھانٛڈہن یہِ موت، سُہ موت تہِ دی نہٕ یِمن پروردگار کینٛہہ۔ نہ یِن یِم امہِ جہنم منٛز کیٛاہ کڑنہٕ؟ نٮ۪بر کڑنہٕ۔ تیٚلہِ کیٛاہ حض؟ قرآن مجید کران بیان۔ قال اخسئوا فيها ولا تكلمون۔ اے مالک علیہ السلام، یِمن دپ، دپُکھ، تُہۍ یِیِو وۄنۍ أتھۍ جہنمس منٛز ہمیشہٕ تھاونہٕ۔ رب چھُو دپان، أزکہِ بعد کٔرۍزیو نہٕ مےٚ سۭتۍ کلامے۔ وۄنۍ کٔرۍزیو نہٕ مےٚ سۭتۍ۔ وۄنۍ کٔمِس ونن؟ یُس وۄنۍ فٲصلہٕ کرِ ہا، تٔمۍ دوٚپُکھ، مےٚ سۭتۍ کٔرۍزیو نہٕ کلامے۔ وۄنۍ کُس کرِ فٲصلہٕ؟ وۄنۍ کُس مۄکلایہِ؟ گوٚو یِمن گۄناہگارن تہٕ کٲفرن چھُ ہمیشہٕ کتھ منٛز روزُن؟ جہنمس منٛزٕے۔ دُنیاہس منٛز کٔرِن عٲش ییٚمِس یہِ خۄش گژھِ۔ مےٚ کوٚر نا تۄہہِ برونٛٹھ کنہِ بیان، اکھ گوٚو سُہ ییٚمِس نہٕ کِہیٖنۍ آسہِ، سُہ چھُ دُنیاہس منٛز ونان پتہٕ دِل تسلی موٗجوٗب، ییٚتہِ چھا نیُن کینٛہہ؟ بیٛاکھ گوٚو سُہ ییٚمِس نِش سورُے آسہِ، پتہٕ دپہِ، مےٚ چھُنہٕ ضروٗرتھٕے۔ اما سُہ کُس اوس؟ سُہ اوس جناب محمد رسول اللہ، کائناتُک پیغمبر، حضرت نبی تاجدار۔ سورُے اوسُس، سورُے۔ اگر منگہِ ہا رۄبس، سٲلِم اوسُس برونٛٹھ کنہِ۔ رۄب اوسُس دپان، میانہِ نبی علیہ السلام، تُہۍ مٔنگِو، کیٛاہ گژھٮ۪و؟ بہٕ دِمو۔ لیکن تاجدارن مۄنگ نہٕ دُنیا۔ نہ، نہ۔ امام غزالی علیہ رحمس آو عرض کرنہٕ، اے امام، اسہِ ون دُنیہٕچ حقیقت کیٛاہ چھِ؟ دُنیا کوتاہ؟ دوٚپُکھ، دُنیا چھُ تیُتُے، سمندرس منٛز ترٲیِو سٕژن، یوٗتاہ اتھ آب لارِ۔ یوٗتاہ اتھ سٕژنہِ آب لارِ، تیُتُے چھُ دُنیا۔ گوٚو، دُنیا چھُنہٕ، آب کوتاہ لارِ؟ نہ آسنس برابر۔ امام غزالی دپان، یہی دنیا ہے۔ یِمو روٚٹُے نہٕ دُنیا۔ یِمو روٚٹُے نہٕ دُنیا۔ بہٕ ونہٕ نہٕ ترکِ دنیا کٔرِو تُہۍ، نہ۔ سُہ دُنیا چھُنہٕ ضروٗرت یُس دُنیا ٲخرت مٔشرایہِ۔ یہِ تھٲیزیو یاد۔ وہ دنیا ہمیں ضرورت نہیں جو دنیا آپ کو غافل کر دے۔ یُس دُنیا ژےٚ نماز نِش دوٗر کری، وہ دنیا کس چیز کی ہے؟ وہ کس لیے چاہیے؟ سُہ دُنیا چھُنہٕ ضروٗرتھٕے یُس ژےٚ قرآن نِش دوٗر کری۔ سُہ دُنیا چھُنہٕ ضروٗرتھٕے یُس ژےٚ نبی تاجدار علیہ السلامس نِش دوٗر کری، یُس ژےٚ مٲلِس ماجہِ نِش دوٗر کری، یُس ژےٚ پننٮ۪ن باین نِش دوٗر کری۔ وہ دنیا کس لیے؟ ہمیں وہ دنیا چاہیے جو ہمیں آخرت کی بھی فکر رکھے۔ یُس دُنیاہس منٛز ٲخرتُک کیٛاہ تھاوِ؟ یاد تھاوِ تہٕ فکر تھاوِ۔ نبی تاجدارن فرمو، تٔمِس چھُ دُنیا تہِ آباد، ٲخرت تہِ آباد، لیکن ییٚمۍ دُنیا دُنیا کوٚر، تٔمِس چھُ دُنیا تہِ برباد، ٲخرت تہِ برباد۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بایو، اللہ تعالیٰ چھُ قرآن مجیدس منٛز کران بیان، دپان کیٛاہ گوٚو تِمن لوٗکن یِمن یہِ دُنیا مٔشِتھ گوٚو، یِمن یہِ دُنیا مٔشِتھ گوٚو۔ اوے رب فرماوان، اقترب للناس حسابهم، دوٚپُن لوٗکن ہا ووت حسابُک دۄہ نزدیٖک، وهم في غفلة معرضون، مگر تِم چھِ وُنہِ غفلتسٕے منٛز۔ حسابُک دۄہ ووت کھۄرن تل، حسابُک دۄہ ووت نزدیٖک، مگر جوان چھُ تیٚلہِ تہِ بے حیٲیی منٛزٕے، جوان چھُ تیٚلہِ تہِ گۄناہ گٲری منٛزٕے۔ قرآن پرتا میانہِ جوانا، قرآن سرتا میانہِ بایا، ٲخرتٕچ فکر کرتا میانہِ دوستا۔ اس لیے میانیو جوانو، میانیو عزیزو، پکو رژھ کھنڈ برونٛٹھ، دُنیہٕچ حقیقت وٕچھو کیٛاہ چھِ۔ نبی تاجدارن کوتاہ روٚٹ دُنیا تہٕ اَسہِ کوتاہ دیُتُن یہِ دُنیا۔ ییٚتہِ چھُ اَسہِ، یِم چھِ مسجد شریف پٮ۪ٹھ آمٕژ، مرکزی جامع مسجد غوثیہ، سید پورہ ہمچی۔ اَتہِ چھُ اَسہِ لڑکہٕ اکھ، یہِ چھُ اَسہِ وسیٖم صٲب، یپٲرۍ اَسہِ شاہد صٲب آمُت تَتہِ پٮ۪ٹھ۔ وسیٖم احمد میٖر صٲب چھُ، یہِ چھُ واریاہ غریٖب بِچور، واریاہ محتاج۔ 8 لچھ رۄپیہِ چھِ أمِس لگان علاج کرنس۔ سانہِ ہتہٕ سۭتۍ تہٕ 200 سۭتۍ بنہِ نہٕ أمِس کینٛہہ، لیکن اگر سون پونٛسہٕ کٲنٛسہِ جان بچایہِ، پتہٕ سُہ نماز پرِ، اللہ تعالیٰ سٕنٛز عبادت کرِ، بندگی کرِ، گوٚو امیُک ثواب واتہِ تٔمِس تہِ، ییٚمۍ أمِس مدد کوٚر۔ مےٚ دوٚپ نا گۄڈَے، أسۍ چھِ زینان واریاہ، مگر خرچاوان چھِ أسۍ واریاہ کم اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز۔ أمِس کٔرۍزیو بھرپوٗر تعاوُن۔ یِم روزن میٲنۍ عزیٖز شاہد صٲب نیٚبرٕ کنۍ، یِم چھِ سید پورہ پٮ۪ٹھ آمٕتۍ۔ بھرپوٗر مدد کٔرۍزیو یِمن۔ بڑٕ آش تہٕ اُمید ہٮ۪تھ چھُ یہِ آمُت یتھ مسجد پاکس منٛز۔ یہِ کرِ گۄناہ گار اعلان تہٕ شاید ما گژھِ مےٚ پننِس أمِس بٲے سٕنٛدِ خٲطرٕ کینٛہہ جمع۔ اس لیے أمۍ سُنٛد یوٚت یُن تہِ تھٲیزیو تُہۍ در نظر تہٕ میون یہِ اعلان کرُن تہِ تھٲیزیو در نظر۔ فی سبیل اللہ، اللہ تعالیٰ سٕنٛزِ وتہِ منٛز تُہۍ دٲرِو نہٕ أمِس کینٛہہ۔ البتہ از رویہِ انسٲنیت تہٕ از رویہِ اسلام کٔرۍزیو أمِس بھرپوٗر تعاوُن، بھرپوٗر مدد انشاءاللہ۔ دعایہِ مغفرت خٲطرٕ چھُ ثناء اللہ شیخ صٲب خصوٗصی بیٚیہِ مدد ییٚتہِ کینسر مریض کے لیے۔ زاہد چھُ نیٚبرٕ کنہِ، أمِس تہِ کٔرۍزیو، أمِس تہِ چھُ 5000 رۄپیہِ چھِ یپٲرۍ باپتھ تہِ دعایہِ شفا حاجی غلام حسن رٲتھر۔ پروردگار عالمین کٔرِن شفایہِ کاملہ یِمن عطا، شفایہِ عاجلہ کٔرنکھ عطا۔ اے مولائے کائنات، أمِس تہِ کر شفایہِ کاملہ عطا رٲتھر صٲبس۔ دعائے مغفرت اور دعائے شفا کے لیے 1000 روپے مرحوم علی محمد ڈار کی اہلیہ کی طرف سے۔ پروردگارا، یِمن تہِ کر مغفرت۔ ربا، یِہنٛز قبر تہِ کر پُر نوٗر۔ پروردگار عالمینا، یِمن کر لرِ لرِ جنت عطا۔ یِم بیمار، یِمن کر شفا۔ خدایا، منگان چھی شفایہِ کاملہ کر عطا۔ سانٮ۪ن دادٮ۪ن کر شفا۔ اے مولا، یوٚت یِوَن وٲلۍ تھاوُکھ سلامت۔ خدایا، یِم بیمار چھِ، یِمن کر شفا۔ اے مولا، پننہِ شفا خانہٕ منٛز سوزُکھ شفا، متہٕ تھاوتکھ کٲنٛسہِ اتھٕ دارنس۔ کریما، کرتکھ شفایہِ کاملہ عطا سانٮ۪ن بیمارن سان۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔